عقیدہ آسہ ہیٚچھُن تہٕ رسول اللہ صلی اللہ علیہ وسلم کُن رجوع کرُن، عبادت آسہ ہیٚچھِنۍ تہٕ رسول اکرم صلی اللہ علیہ وسلم کُن رجوع کرُن، اخلاق آسہ ہیٚچھُن رسول اکرم صلی اللہ علیہ وسلم کُن رجوع کرُن، سیاست آسہ ہیٚچھِنۍ رجوع کرُن جناب نبی برحق عزیز. سیاست نہٕ یہِ معاملات، مگر یِمن چھُ ٹارگیٹ گُستاخ معاملات. زمین چھِ رَٹٕنۍ جمعیت اہل حدیثس، یہِ چھُ قومس زمین، چھنہٕ مشتاق احمد ویری یس گرمی، مگر ہاے افسوس یہِ چھنہٕ أزِچ سیاست، چھِ رسول اللہ صلی اللہ علیہ وسلم سیاست. أزِچ سیاست چھِ دپان مسلہٕ چھُ لاہور، لاہورُک معاملہٕ چھُ، مسلہٕ چھُ عیدُک، مگر مشتاق احمد ویری یس چھُ ٹارگیٹ. وۄنۍ چھِ پنٕنۍ تہِ ونان، وۄنۍ چھِ کٔشیٖر ہِنٛدۍ تہِ ونان، دپان وُنہِ چھُ زِندے تھوٚمُت، بہرحال یوٚتامَتھ زِندٕ تھایہِ رۄب تام. البتہٕ دُعا کٔرۍزیو تُہۍ تہٕ بہٕ تہِ کَرٕ دُعا اِنشاء اللہ، تُہۍ تہِ مٔنۍزیو دُعا سانہِ خٲطرٕ. کیازِ ییٚلہِ ڈوٚنِس چھِ گیلا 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 لایان، کَنہِ نَتہٕ کَنہِ گیلہِ چھُ سُہ واسہِ بٲسۍ. ییٚلہِ اَکہِ دۄہ اکھ بانہٕ بیٚیہِ دۄہ بیٛاکھ بانہٕ، اَکہِ دۄہ اکھ ہیٖلہٕ بیٚیہِ دۄہ بیٛاکھ ہیٖلہٕ، اَکہِ دۄہ اکھ طٔریٖقہٕ بیٚیہِ دۄہ بیٛاکھ طٔریٖقہٕ، اکھ گٔیو نیشنل میٖڈیا، بیٛاکھ گٔیو سٹیٹ میٖڈیا، بیٛاکھ گوٚو وۄنۍ چھُ پَنٕنۍ تہِ پَتھ روزان، ٲخٕر کار کۭتِس کالَس روزِ اللہ تعالیٰ چھُ بہتر. مگر سیاست آسہِ ہیٚچھِنۍ، یہِ چھِ ہیٚچھِنۍ محمد رسول اللہ. کٔشیٖر ہِنٛدٮ۪ن مُسلمانَن پَزِ سونٛچُن، با زمانہٕ ما چھُ سُے ییٚمِچ پرٛڈِکشَن کٔر رسول اللہ صلی اللہ علیہ وسلم، نہ آسہِ مَرَن وٲلِس پَتہ، نہ آسہِ مَرَن وٲلِس پَتہ بہٕ کیٛازِ چھُس مارَن، نہ آسہِ مَرَن وٲلِس پَتہ بہٕ کیٛازِ چھُس مَرَن وٲلِس پَتہ بہٕ کیٛازِ مارنہٕ یِم، نہ آسہِ مَرَن وٲلِس پَتہ بہٕ کیٛازِ چھُس، حالات چھِ تُکنُے رۄخ کَران. مگر دُعا کٔرۍزیو، دُعا چھُ ہتھیار، دُعا چھُ مُمِن سٕنٛدِ خٲطرٕ سٮ۪ٹھاہ اللہ تعالیٰ سٕنٛدِس دربارَس اَندَر آسٲیِش ہُنٛد تہٕ رٕژُرُک اَکھ ہتھیار تہٕ بہرحال. مگر اَمِچ بُنیاد سیاست، معاشرت، اخلاق، عبادت، اَمِچ بُنیاد چھِ سُہ گوٚو عقیٖد. پیغمبر کریم صلی اللہ علیہ وسلمس نِش چھُ عقیٖد تہِ اُمتن ہیٚچھُن، عبادت تہِ اُمتن ہیٚچھُن، سیاست تہِ اُمتن ہیٚچھُن، مگر بُنیاد چھُ گوٚبُر میون عقیٖد. نیران نیران نیٖزیو گرس کُن یہِ پیغام، بُنیاد چھُ عقیٖد، روزو ٲسۍتن، حج ٲسۍتن، زکات ٲسۍتن، صدقہٕ ٲسۍتن، خیرات ٲسۍتن، ییٚلہِ عقیٖدٕ مضبوٗط تیٚلہِ چھِ اِسلٲمی عمارت مُستحکم. اگر اِسلٲمی عقیٖدَس منٛز بِلاو تیٚلی چھِ سٲرٕے عمارت مُنحدِم گژھان، تیٚلہِ چھِ عمارت سٹینٛڈ روزان. اَوَے کوٚر نہٕ عقیٖد کِس معاملَس منٛز کَمپرومایز جِناب محمد رسول اللہ. بہٕ وَنہٕ عبادت تہِ چھِ سُنن ابن ماجہ کِتاب الطب رایش عمران بن حُسین سٲری پٔرِو رضی اللہ، أمِس مُتعلِق مےٚ پٔتمہِ جُمعہ یِہوے شخص اوس تٕرٛہَن ؤرۍیَن بیمار، کٔرِن آز بیمارَن شِفا واریاہ، واریاہ چھِ یِم بیمار، اِنتِظامیہَن تہِ چھِ واریاہَن مُتعلق حُکُم کوٚرمُت، نٮ۪برٕ کَنۍ چھِ سَمکھان، أنٛدرٕ کَنۍ چھِ سَمکھان، دُعا حظ کٔرۍزِ دٮ۪ماغ دٲری چھُ نار روٗدمُت، کٔرِن آز سارنٕے بیمارَن شِفا، أنٛدرِمٮ۪ن مَرضَن أنٛدری شِفا، نیٚبرِمٮ۪ن مَرضَن نیٚبری شِفا. آمیٖن یا رَبَّ الْعَالَمِین. یہِ اوس پانہٕ تٕرٛہَن ؤرۍیَن بیمار عمران بن حُسین، مگر یِہوے چھُ کَران رِوایت. فرمان ان النبي صلى الله عليه وسلم را رجلا في يده حلقه من صفر والشخص سكس هتس من لاغت ترامو قول رسول الله. يم چیز چھُ میڈیا ہس بہٕ پہم گژھن، یِم چیز چھِ ہاے لایٹ پتہٕ کرنہٕ یِوان، یِم چیز چھِ گوٚبی پہم گژھن مسلمانن ہٕنٛدِ طور، مگر اتھ کیاہ کرٕ بہٕ، یہِ چھُ حدیث رسول صلی اللہ علیہ وسلم. دُوُہ تہٕ ژوٚوُہ لٔڑکہٕ چھِ ترٛاوان مٲدانَس منٛز، تِم چھِ فون کَران، مےٚ چھِ تِمَن پَتہ آسان أسۍ کٔمِس سۭتۍ چھِ کَتھ کَران، مےٚ چھُ کالہٕ کَرُن کُس تام فونَن، دوٚپُن حظ ہے ژٕ چھُکھ حظ مُشتاق یِم، یِمَن مہ چھُ گژھان برداشی ناو، مےٚ دوٚپُس اَنو تہٕ مطلب بٕے چھُس، مےٚ اوس باسان کَتھِ تَل یِہوے باہ وُہُر تُرٛواہ وُہُر آسہِ. پَتہٕ چھِ رِکاڈِنٛگ کَران، پَتہٕ چھِ اٮ۪ڈِٹِنٛگ کَران، پَتہٕ چھِ ترٛاوان تِمَن مولوی صٲب ہارنو، بہٕ چھُس نہٕ فونَس پٮ۪ٹھ جواب وواب دِوان کینٛہہ، اَلبتہٕ یُس تیزَر کَرِ بیدو کاتَن اَندَر چھُ یورٕ تہِ تیزَر گژھان، تُہۍ مہ ٲسِو فونَس پٮ۪ٹھ تیزَر وٕچھان، پَتہٕ ٲسِو تُہۍ بَدتِل گژھان. ٲخٕر کار صبرَس تہِ چھُ اَکھ لِمِٹیشَن آسان، پیمانہٕ آسہِ، ییٚلہِ ژوٚوُہ تہٕ پانٛژھ ؤہٕرۍ ترٛٲیِکھ مٲدانَس منٛز، تِمَن چھُ فون کَران ٲخٕر کار، دَپان چھُ اگر آز جُمعہ دۄہ آسہِ عیٖد اَمہِ دۄہ کیٛاہ حظ چھُ پَرُن، مےٚ دوٚپُس عیٖد حظ پَرُن، عیٖد دۄہ کوٚبرا پَرٕنۍ، دوٚپُن دوٚیِم خطبہٕ، مےٚ دوٚپُس مےٚ ناو پَتہٕ کوٚبرا،
دوبن چاشه نه کیم پالا دوبن چاشه نه پس منا کیم پالا منا کیم پالا گوبر دوبن سوژی من پالا نیستی سوژی کلاس کردم ولاتیا گوبر گوری من می‌خوام صحبت کنم گوری من کاتا باتا کیم سعی زودتر بری حتی اینا کردم کاتی حتی اینا سنا تاکتی مایه کاش یه لاستس دوبن سنا من دایرش نداشتم Oh, Travel code hits this Muhammad Rasulullah sallallahu alayhi wa sallam. Fakala ma hadihi al-halqa. Hey, you can see how it must like it. You order like it. You can see it like it. Fakala hadihi min al-wahina. Ya shmi wahina bemari min khadru mogmut bagarzi ilaj. Wahina shu bemari asmut arba sandar Allah tala deen tamam bemari nishna jah. Ish osmut nari his akhrad asam shah. Nari his akhrad